اسلام علیکم ورحمۃ اللہ وبرکاتہ امید چھس کران سٲری ٲسِو تُہۍ ٹھیٖک پٲٹھۍ اصل پٲٹھۍ دوستو آز چھُ مےٚ پننِس یتھ چنلہِ پٮ۪ٹھ أکِس مہمانس أکِس دعوت دیُتمُت أمِس چھُ ناو میٖر بھایی یہِ چھُنہٕ کُنہِ تعارُفُک محتاج کیونکہِ تۄہہِ آسنو وۄنۍ بے شُمار ویٖڈیو وٕچھمٕتۍ دوستو أمِس چھِ مےٚ کینٛہہ سوال پرٛژھٕنۍ کیونکہِ وٕنکیٚنس چھِ یوٗٹیوٗبس پٮ۪ٹھ فیس بُک پیجس پٮ۪ٹھ آسان ہر کانٛہہ انسان کٲم کران سُہ دِوان تاکہِ بہٕ میٲنۍ چنل گژھِ گرو مگر یہِ چھُ سُہ وٲحِد سُہ نفر ییٚمۍ ہسا واریاہ دٔستی واریاہ زیادٕ فالوور بنٲے امیُک ریٖزن کیاہ اوس امیُک راز کیاہ اوس امیُک جواب دِوو تۄہہِ میٖر بھایی پانے بیٚیہِ چھِ مےٚ أمِس ٲخرس پٮ۪ٹھ سوال زٕ پرٛژھٕنۍ أسۍ وٕچھو یہِ کوٗتاہ انٹیلیجنٹ چھِ أہنٛز آی کیوٗ کۭژاہ چھِ تِم سوال زٕ تہِ پرٛژھو أسۍ أمِس لاسٹس گۄڈنٮ۪تھ ؤنِو تُہۍ میٖر بھایی یِمن تۄہہِ کتہِ پٮ۪ٹھ لٲجِو فیس بُکس پٮ۪ٹھ کٲم کرٕنۍ بیٚیہِ یوٗٹیوٗب چنلہِ پٮ۪ٹھ شوکت صٲبن کوٚر سوال کہِ سوالس چھِ بالکل اسہِ جواب تہِ دیُن مگر تمہِ برونٛہہ ونو أسۍ کہِ أمۍ ووٚن کٲم کِتھ پٲٹھۍ کٔروٕ سٹاٹ اور کتھ ٹایمس منٛز کٔروٕ تۄہہِ سٹاٹ دوستو تۄہہِ چھا یِوان وَننہٕ کہِ بہٕ چھُس نہٕ اَمہِ برونٛہہ کٕہٕنۍ تہِ کٲم یَتھ پَلیٹفارمَس پٮ۪ٹھ کَران زٕ ؤری برونٛہہ مگر زٕ ؤری تام وٲتۍ مےٚ یَتھ پٮ۪ٹھ کٲم کَران کیٛازِ اوسُس کٲم کَران کہِ مےٚ چھِ پَتہ کہِ یُس زَن آن لاین فیوٗچَر چھُ یہِ چھُ واریاہ زیادٕ سٹرانٛگ وٕنکیٚنَس یُس تہِ کانٛہہ پَران چھُ آسان تٔمِس چھُ آسان اَکھ مِشَن کہِ پَگاہ میلہِ مےٚ جاب دوستو وٕنکیٚنَس چھِ یُس زَن یہِ آن لاین پَلیٹفارم چھِ یُس زَن یوٗٹیوٗب چھُ وَٹسَپ چھُ فیس بُک چھُ یہِ تہِ آن لاین ٹوٹَل سِسٹَم چھِ اَتھ منٛز چھِ ہٮ۪کان مُختلِف طٔریٖقو أسۍ کٲم کٔرِتھ مگر یُس زَن یہِ وٕنکیٚنَس یوٗٹیوٗبٕچ کَتھ کَرو أسۍ اَتھ منٛز اگر اَسہِ کٲم سٹاٹ کٔر یہِ چھِ اَسہِ فری یَس منٛز کٲم سٹاٹ کَران اَمہِ موٗجوٗب چھِ اَسہِ باسان یہِ واریاہ ایٖزی مگر ییٚلہِ أسۍ بیٚیِس کُن نظر چھِ ترٛاوان کہِ گۄڈنٮ۪تھ اگر تُہۍ میٲنی کَتھ کٔرِو کہِ بہٕ یُتھُے گۄڈنٮ۪تھ کانٛہہ تہِ ویٖڈیو اَپلوڈ کَران تَتھ ٲسۍ کَم اَز کَم 100, 200, 100 ویوٕز یِوان مگر سُے ویٖڈیو اگر بہٕ وٕنکیٚنَس اَپلوڈ کَرٕ کَم اَز کَم چھِ تَتھ 2 لَچھ 2.5 لَچھ وٕچھان اگر بہٕ اَپُز آسہٕ وَنان تُہۍ ہیٚکِو میٲنۍ چَنَل چَک تہِ کٔرِتھ گوٚو اگر 1 لَچھ ویوٕز آیہِ تَتھ چھِ یِوان $8 to $30 سُہ چھِ ڈِپٮ۪نٛڈ کَران کہِ تُہُنٛد ویٖڈیو کَمہِ آیہِ چھُ یہِ چھِ سارنٕے خٲطرٕ میسیج کہِ اگر کٲنٛسہِ فری پَلیٹفارمَس پٮ۪ٹھ کٲم چھِ کَرٕنۍ سُہ چھُس وٲحِد یِہوٚے یَتھ پونٛسہٕ لَگاونہٕ وَرٲے ہیٚکہِ اِنسان کٲم سٹاٹ کٔرِتھ شوکت صٲب تۄہہِ چھُسو بہٕ کَران یِہوٚے گُزٲرِش کہِ ہر کٲنٛسہِ نِش گژھِ کانٛہہ نَتہٕ کانٛہہ اِنفارمیشَن واتٕنۍ ییٚمہِ سۭتۍ تِمَن فٲیدٕ میلہِ اور تٔمِس تہِ میلہِ فٲیدٕ یُس اَتھ پَلیٹفارمَس پٮ۪ٹھ کٲم آسہِ کَران چلو میٖر بھایی یِم سٲنۍ سَبسکرایبر چھِ وِوٲرٕس چھِ وٕچھان چھِ تِمن آسہِ میلیومُت سوالَس جواب مگر مےٚ ؤنِو تیٚلہِ اَکھ کَتھ تۄہہِ ووٚنوُ پانَے ییٚلہِ بہٕ گۄڈٕ اوسُس ویٖڈیو کَران اَپلوڈ فیس بُک پیجَس پٮ۪ٹھ مےٚ ٲسۍ یِوان 30 view 40 view 50 view تٔمۍ ہیوٚر نہٕ ہَسا ٲسۍ تِم وِو یِوان کِہیٖنۍ نہٕ تُہۍ ؤنۍتو مےٚ تۄہہِ کۭتیاہ مُشکِلات پیٚیہِ اَتھ دورانَس منٛز تُلٕنۍ ییٚمہِ سۭتۍ تُہُنٛد فیس بُک پیج گرٛو گوٚو یِم سٲنۍ نٔے کِرٛییٹَر چھِ تاکہِ یِمَن میلہِ ماٹِویشَن ییٚمہِ سۭتۍ ہاں دوستو شوکت صٲبن کوٚر سوال کہِ تۄہہِ ٲسِو گۄڈنٮ۪تھ 10 view 15 view یِوان یِم کِتھ پٲٹھۍ گٔے لَچھَن منٛز کَنوٲٹ گۄڈنِچی کَتھ چھِ کہِ سارنٕے تِمن کِرٛییٹَرَن خٲطرٕ یِم زَن یوٗٹیوٗبَس پٮ۪ٹھ فیس بُک پیجَس پٮ۪ٹھ کٲم چھِ کَران کہِ کَنٹِنیوٗوَسلی چھِ اِنسانَس کٲم کَنٹِنیوٗ تھاوٕنۍ اَتھ منٛز کوٗتاہ ٹایم چھِ لَگان کہِ اگر اِنسان 3-3 گٲنٛٹہٕ کَنٹِنیوٗ تھایہِ کیٛازِ 24 گٲنٛٹَن منٛز 3 گٲنٛٹہٕ چھِ اِنسان ہٮ۪کان ایٖزِلی کٔڑِتھ اور کَنٹِنیوٗ چھِ کٲم تھاوٕنۍ مگر تَتھ سۭتۍ سۭتۍ چھِ یِم أمِس پَنٕنۍ رِلیٹِو آسَن یا پَنٕنۍ فرٛٮ۪نٛڈ سٔرکٕل آسَن تِم چھِ أمِس ہَزٕل تہِ کَران بازے کیٛاہ تھام تہِ وَنان یا چھِ أہٕنٛز چَلہِ پٮ۪ٹھ تِم ژَلان تہِ مگر ییٚلہِ اِنسان کَنٹِنیوٗوَسلی کٲم چھِ کَنٹِنیوٗ تھاوان یعنی مےٚ زَن آسان 10 رِشتہٕ دار 10 دوس مگر تَمہِ مٔزیٖد چھِ مےٚ وٕنکیٚنَس واریاہ زیادٕ فرٛٮ۪نٛڈ فالووَر تہِ تُہۍ چھُو پانہٕ یہِ وٕچھٲنۍ یہِ مگر ییٚلہِ اِنسان اَپلوڈ چھِ کَران ییٚلہِ بیٚیِس پَسنٛد آیہِ اِنفارمیشَن ؤنِو تُہۍ یا کینٛہہ ؤنِو سُہ چھِ آٹومیٹِک ویٖڈیو واریاہ زیادٕ وایرَل گژھان اور تَتھ منٛز چھِ تٕہٕنٛدۍ فین بَنان واریاہ زیادٕ حظ اَسہِ چھِ پَنٕنٮ۪ن آڈیَنسَن ووٚنمُت کہِ أسۍ پِرٛژھو أمِس لاسٹَس پٮ۪ٹھ سوال زٕ مگر یِم سوال چھِ واریاہ مَزٕدار کیونکہِ اَمہِ سۭتۍ نَنہِ چٲنۍ یۄس آی کیوٗ چھِ سۄ کۭژاہ چھِ سوال حظ چھِ یِتھ کٔنٮ۪تھ تُہۍ ؤنۍتو مےٚ دُنیاہَس منٛز کُس چیٖز چھُ سُہ یُس زَن ژاپنہٕ سۭتۍ زیٹھٲنی زیٹھان چھِ سوالَس جواب سُہ گوٚو چِنٛگَم اہن حظ بِلکُل صحیح دِتوٕ تۄہہِ جواب دوٚیِم سوال حظ چھِ سُہ کُس چیٖز چھُ دُنیاہَس منٛز یُس زَن دام لَمنہٕ سۭتۍ ژھۄٹان چھِ سُہ حظ گوٚو سِگریٹ یوٗتاہ تَتھ دام لَمو سُہ چھُ یِوان واپَس حظ دوستو ٲخرَس پٮ۪ٹھ چھِ أسۍ تَمامَن وِوَرزَن اِجازت ہیٚوان اَسہِ دۄشوٕنی دِیِو اِجازت خُدا حافِظ